حجۃ الوداعس پٮ۪ٹھ کہِ دۄن چیٖزن کٔرِو تُہۍ مضبوٗطی سان تھپھ، تُہۍ گٔژھِو کامیاب۔ سُہ چھُ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ قرآنس پٮ۪ٹھ دِیِو پوٗرٕ نظر، قرآنس تحت کٔرِو پنٕنۍ زندگی گُزٲرِو۔ یِہوٚے چھِ تمام اُمت مسلمہ ہٕنٛز گُزٲرِش، ییٚتٮ۪تھ ییٚتٮ۪تھ تہِ پنٕنۍ سوسایٹی ہٕنٛدۍ تِم مکتب چلان چھِ یا معاشرس منٛز تِم مکتب چلان چھِ، تِمن وٲتِو اصل پٲٹھۍ حض، ییٚتٮ۪تھ تِم سانہِ بچی دوٗر چھِ وٕنکیٚس دیٖن۔ حجۃ الوداعس پٮ۪ٹھ کہِ دۄن چیٖزن کٔرِو تُہۍ مضبوٗطی سان تھپھ، تُہۍ گٔژھِو کامیاب۔ سُہ چھُ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ قرآنس پٮ۪ٹھ دِیِو پوٗرٕ نظر، قرآنس تحت کٔرِو پنٕنۍ زندگی گُزٲرِو۔ یِہوٚے چھِ تمام اُمت مسلمہ ہٕنٛز گُزٲرِش، ییٚتٮ۪تھ ییٚتٮ۪تھ تہِ پنٕنۍ سوسایٹی ہٕنٛدۍ تِم مکتب چلان چھِ یا معاشرس منٛز تِم مکتب چلان چھِ، تِمن وٲتِو اصل پٲٹھۍ حض، ییٚتٮ۪تھ تِم سانہِ بچی دوٗر چھِ وٕنکیٚس دیٖن نِش، تِمن بچین دِیِو تربیت حض۔ اللہ تعالیٰ کٔرِنۍ سارنٕے ہدایت۔ بس یِہوٚے مُدعا مقصد چھُ۔ أمِس ماجہِ تہِ چھَنہٕ کٕہٕنۍ تہِ غلطی، موج چھِ سٲنۍ تاج آسان۔ ماجہِ چھُ سمجھاوُن سونُے فرض بنان، یِم اولاد چھِ اَسہِ أمِس، تِمنٕے اوس یہِ حق یہِ سمجھاونس، کیازِ یِہوٚے چھُ وٕنکیٚس معاشرس منٛز یِم تہِ لۄکچہِ لۄکچہِ کورِ چھِ، یِمن ہُنٛد سمجھاوُن گوٚو سُے، ییٚلہِ مکتب سٲنۍ آسن بڑٕ اعلیٰ، بڑٕ رٕتۍ، ییٚتٮ۪تھ سٲنۍ تعلیٖم آسہِ بڑٕ معیارس پٮ۪ٹھ، ییٚتٮ۪تھ أسۍ یِمن سۄ تعلیٖم ہٮ۪کو دِتھ حض۔ اللہ تعالیٰ کٔرِنۍ ہدایت، اللہ تعالیٰ ہٲیِن اَسہِ بہار وۄنۍ۔ السلام علیکم ورحمۃ اللہ۔ وقال رسول اللہ صلی اللہ علیہ وآلہ وسلم، انی تارک فیکم الثقلین، کتاب اللہ و عترتی اہل البیت۔ ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، تۄہہِ وٕچھوُن یہِ مولوی صٲب اتھ حدیثس متعلق خیانت کران، یتھ جایہِ حدیثُک بیان چھُ رسول کریم صلی اللہ علیہ وآلہ وسلمن مسلم شریف کِس حدیث نمبر 6250 منٛز، یُس حجۃ الوداعس منٛز غدیر خم کِس موقعس پٮ۪ٹھ بیان کوٚر رسول رحمت صلی اللہ علیہ وآلہ وسلمن۔ اتھ جایہِ اوس یہِ مولانا صٲب خیانت کران، خیانت اوس کران کہِ رسول رحمت صلی اللہ علیہ وآلہ وسلم سٕنٛدِس فرمانس سۭتۍ ٲس خیانت گژھان، اہل بیت اطہار علیہم السلامن ہٕنٛدِس فضائلس تہٕ برکاتس سۭتۍ ٲس خیانت گژھان۔ بہرحال، یہِ اوس ونان کہِ پننٮ۪ن بچن تعلیٖم دِنہٕ خٲطرٕ گژھِ اکھ، فرمو پیغمبر صلی اللہ علیہ وآلہ وسلمن حجۃ الوداعس پٮ۪ٹھ کہِ اکھ گژھِ قرآن تہٕ بیٚیہِ گژھِ سُنت۔ یعنی کہِ پیغمبر علیہ الصلوۃ والسلام چھُ پننِس حدیث مبارکس اندر بیان کران، بہٕ چھُس تۄہہِ منٛز زٕ گوٚبۍ گران، وزنی چیٖز تراوان، اکھ اللہ تعالیٰ سٕنٛز کِتاب یتھ منٛز ہدایت تہٕ نوٗر چھُ، بیٚیہِ چھُسو بہٕ تۄہہِ ڈراوان، بیٚیہِ چھُسو بہٕ تۄہہِ ڈراوان۔ ترٛیٚیہِ لٹہِ رسول رحمت صلی اللہ علیہ وآلہ وسلم فرماوان صحابن، بہٕ چھُسو تۄہہِ ڈراوان کہِ مےٚ پتہٕ یِنہٕ میانٮ۪ن اہلِ بیتن سۭتۍ بغض عداوت یا تِمن سۭتۍ کُنہِ قٕسمٕچ زیادتی کٔرِو، بہٕ چھُسو امہِ خٲطرٕ تۄہہِ ڈراوان۔ ییٚمہِ ساتن رسول کریم صلی اللہ علیہ وآلہ وسلمس پرٛژھو، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہۍ کیٛاہ چھُو والدینن پننٮ۪ن بچن متعلق وصیت کران، یتھ متعلق حضور اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، یُس اہل سنت صحیح سند سان کتابن منٛز چھُ حدیث آمُت کہ اپنی اولاد کی تربیت کرو میرے محبت، میرے اہل بیت اور قرآن کی تعلیم پر۔ یعنی کہ رسول کریم صلی اللہ علیہ وآلہ وسلم فرمان، پننٮ۪ن اولادن دِیِو تعلیٖم۔ ترٛےٚ خصلت فرمان رسول اکرم صلی اللہ علیہ وآلہ وسلم، ترٛٮ۪ن خصلتن ہٕنٛز تربیت دِیِو۔ اکھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد محبت، بیٚیہِ تٔمۍ سٕنٛدٮ۪ن اہلِ بیتن ہُنٛد محبت، بیٚیہِ دِیِو قرآنِ مجیدٕچ تعلیٖم، تاکہِ تُہنٛدۍ بچہِ ہٮ۪کن قرآتِ قرآن مطلب سمجھِتھ تہٕ قرآتِ قرآن زٲنِتھ۔ تہٕ امیُک حوالہٕ چھُ کنز العمالس منٛز ملا علی قاری ین اوٚنمُت، جلد 16، صفہٕ نمبر چھُ 456، حدیث نمبر چھُ 25409۔ یعنی کہ خیانت چھِ گژھان دنیائے اسلامس، مسلمانن چھُ یِوان اصلِس فراق ہاونہٕ۔ یہِ چھنہٕ أمسٕے مولوی صٲبنی یٲژ خیانت کینٛہہ، یہِ چھُ وٕنکیٚنس دُنیاہس منٛز یتھ جایہِ تہِ اہلِ بیتن ہٕنٛز ذِکر چھِ، تتھ جایہِ چھُ یِوان بیٚکِس انسان سٕنٛز، یُس اہلِ بیتن ہُنٛد دُشمن چھُ، تٔمۍ سٕنٛز ذِکر یِوان ہاونہٕ، یا تتھ جایہِ چھُ یِوان موڈ بدلاونہٕ، تتھ جایہِ چھُ یِوان گاڑِ ہُنٛد سسٹم چینج کرنہٕ، تاکہِ اصلیت گژھِ نہٕ لوٗکن لگٕنۍ پتہ کینٛہہ، اسہِ کس سۭتۍ چھُ محبت کرُن۔ ییٚمہِ ساتن یۄس مےٚ تُہنٛدِس خدمتس منٛز آیات تلاوت کٔر، یہِ چھُ سورہ شوریٰ، آیت نمبر 23، یتھ منٛز پروردگار فرمان، "قل لا أسألكم عليه أجرا إلا المودة في القربى۔" ابن عباس رضی اللہ تعالیٰ عنہ کران بیان، عن ابن عباس قال: ولما نزلت هذه الآيات، قل لا أسألكم عليه أجرا إلا المودة في القربى، قالوا: يا رسول الله، من قرابتك هؤلاء الذي وجبت علينا مودتهم؟ قال: علي وفاطمة وابنهما۔ رسول اللہ صلی اللہ علیہ وآلہ وسلمس عرض کران صحابہ، یا رسول اللہ صلی اللہ علیہ وسلم، یِم قرابت دار چٲنۍ کم چھِ، یِمن پٮ۪ٹھ پروردگارن فرض کوٚر، وٲجب کوٚر تِہُنٛد محبت۔ تہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلم بیان کران، رسول اللہ صلی اللہ علیہ وآلہ وسلم فرمو، علی و فاطمہ، بیٚیہِ تِہِنٛدۍ اولاد، بیٚیہِ تِہِنٛدۍ اولاد حسن و حسین علیہم السلام۔ امِچ روایت چھُ کران ابن عباس رضی اللہ تعالیٰ عنہ، دپان، یہِ آیات، اتھ آیتس سۭتۍ یُس رسول صلی اللہ علیہ وآلہ وسلمن یہِ حدیث فرمو۔ بہرحال، دنیائے اسلام وٕچھِو کِتھ پٲٹھۍ چھُ اہلِ بیتن ہٕنٛزِ جایہِ بیٛاکھ سسٹم کران چالو۔ یِتھ پٲٹھۍ کہِ مولانا صٲب اوس خیانت کران۔ مسلم شریفس اندر حدیث نمبر 6205۔ ناظرین، تُہۍ کٔرۍزیو واللہ چیک، یہِ چھُنا اتھ حجۃ الوداعس پٮ۪ٹھ، یعنی کہِ ٲخری حج یُس رسول کریم صلی اللہ علیہ وآلہ وسلمس، یِمن سۭتۍ زندگی ہُنٛد ٲخری حج، یعنی کہِ یہِ اکھ حج کوٚر رسول صلی اللہ علیہ وسلمو زندگی منٛز، یہِ اوس ٲخری حج یتھ حجۃ الوداعس پٮ۪ٹھ رسول صلی اللہ علیہ وآلہ وسلمن یہِ حدیث تہِ فرمو، "من كنت مولاه فهذا علي مولاه"، ییٚمۍ سُنٛد بہٕ مولا چھُس، ییٚمۍ سُنٛد بہٕ ناصر مددگار چھُس، تٔمۍ سُنٛد چھُ یہِ علی تہِ مولا۔ مدارج النبوتس منٛز شیخ محدث حق دہلوی رحمہ اللہ انان یِتھ پٲٹھۍ یہِ حدیث، "من كنت مولاه"، کہِ رسول صلی اللہ علیہ وآلہ وسلم فرمو لوٗکن، اے لوٗکو، کیٛاہ بہٕ چھُس نا تُہنٛدیو جانو کھۄتہٕ اعلیٰ؟ ساروٕے فرمووُس یک زبان، بے شک یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہۍ چھِو سانیو جانو کھۄتہٕ اعلیٰ۔ تہٕ امہِ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وآلہ وسلمن، میون مولا چھُو خدا، تُہُنٛد مولا چھُس بہٕ۔ ییٚمۍ سُنٛد بہٕ مولا چھُس، تٔمۍ سُنٛد چھُ یہِ علی تہِ مولا۔ یہِ چھُ مدارج النبوتس منٛز شیخ محدث حق دہلوی رحمہ اللہ۔ بہرحال، اتھ حدیثس چھِ مختلف طرق تہٕ مختلف اہل سنت کتابن منٛز چھُ 120 کتابن اہل سنتن منٛز چھُ 120 صحابی چھِ اتھ حدیث غدیرس راوی، تہٕ اہل سنتس منٛز چھِ ساروی کھۄتہٕ زیادٕ طرق اتھ حدیثس۔ تہٕ ییٚمہِ ساتہٕ أسۍ وٕچھو یہِ حدیث ثقلین، یُس رسول صلی اللہ علیہ وسلم دۄن چیٖزن ہٕنٛز ذِکر کٔر، اکھ اللہ تعالیٰ سٕنٛز کِتاب، بیٚیہِ پنٕنۍ عترت اہل بیت۔ بہرحال، مولوی صٲب اوس الٹہٕ خیانت کران، مولوی صٲب اوس تربیت اولادس متعلق بیان کران۔ موضوع أمِس اوس مولانا مشتاق ویری صٲبُن، تٔمِس زنہِ ہُنٛد۔ تہٕ بہرحال، تتھ سۭتۍ اوس ونان، پننہِ کورِ ترٲیُکھ درسگاہن منٛز، یِمن متعلق فرموو نبی کریم صلی اللہ علیہ وآلہ وسلم حجۃ الوداعس پٮ۪ٹھ یہِ حدیث کہِ بہٕ چھُسو تۄہہِ منٛز قرآن تہٕ بیٚیہِ دِیِو حدیثٕچ، سُنتٕچ دِیِو یِمن تربیت۔ بہرحال، انا للہ و انا الیہ راجعون۔ أمِس مولوی صٲبنہِ خٲطرٕ تہِ چھُ فرض بنان کہِ سُہ نی پنُن یہِ کلام واپس، اتھ جایہِ کرِ رجوع، یتھ جایہِ أمِس صحیح مسلمُک صحیح حدیث چھُ، ییٚمیُک راوی چھُ زید بن ارقم رضی اللہ تعالیٰ عنہ۔ یتھ منٛز بیان چھُ اتھ حدیثس منٛز مکملس منٛز گژھان۔ تہٕ بہرحال سیمورس منٛز چھُ پوٗرٕ فضائل اہل بیتس پٮ۪ٹھ مےٚ اکھ کالم دیُتمُت، ییٚمِچ ترتیٖب دِژمٕژ چھِ شیخ الاسلام ڈاکٹر طاہر محمد قادری صٲبن۔ بہرحال تُہۍ ہیٚکِو سُہ چیک کٔرِتھ۔ باقی والسلام ورحمۃ اللہ وبرکاتہ۔